السلام علیکم ڈِیَر فرٛٮ۪نٛڈٕس، اَسہِ چھِ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تۄہہِ ٹھیٖک تہٕ خۄش۔ آز بَناوو أسۍ اَکھ وِنٹَرٕچ اَکھ خاص ریسِپی، اَلہٕ ہَچہِ۔ تَمہِ خٲطرٕ نِیہِ اَسہِ یِم اَلہٕ ہَچہِ یَتَتھ، یِم ژاروکھ أسۍ اَصٕل پٲٹھۍ۔ یِم ژٲرۍ اَسہِ، یِم کَرِ اَسہِ صاف۔ ییٚتہِ نَس لوگو اَسہِ پرٛٮ۪شَر کُکرَس منٛز آب۔ یِم ترٛاوکھ أسۍ بسم اللہ کٔرِتھ أتھۍ منٛز۔ نُنہٕ چمچہٕ اَکھ کَرُس ایڈ۔ بیٚیہِ ترٛاوُس سوڈٕ چمچہٕ اوٚڑ کَمٕے۔ اَمہِ سۭتۍ نیرِ یَتھ یہِ تھوڑا یہِ گنٛدگی ونٛدگی نٮ۪بر، بیٚیہِ لَگٮ۪س پاکھ اَصٕل سوڈٕ سۭتۍ۔ وۄنۍ کَرو أسۍ اَتھ کَوَر بنٛد۔ سوری، آج میری طبیعت ٹھیک نہیں ہے، میں آج بیمار ہوں۔ تُہۍ ہیٚکِو وٕچھِتھ اَتھ اَکھ اُبال اَکھ۔ وۄنۍ کوٚڑ اَسہِ اَتھ یہِ آب نٮ۪بر، ترٛاوُس نوٚو آب۔ یہِ ژھٕنو أسۍ اَتھ ترٛٲیِتھ یہِ آب تہِ۔ یہِ ژھُن اَسہِ اَتھ ترٛٲیِتھ، ترٛاوو أسۍ اَتھ نوٚو آب، تاکہِ یہِ گژھِ صاف۔ اَتھ نیرِ یہِ گنٛدگی ونٛدگی نٮ۪بر۔ نٔیِس آبَس منٛز لَگہِ اَتھ واکھ۔ وۄنۍ کَرو أسۍ اَتھ کَوَر بنٛد۔ اوٚتام ٲس اَتھ سِٹیٖم دِنۍ کِہیٖنۍ گۄڈٕنٮ۪تھٕے، کیٛازِکہِ اَتھ چھِ یہِ گنٛدگی آسان، یہِ چھِ اَتھ نیران نٮ۪بر گۄڈٕ۔ ییٚتنَس لَگوو اَسہِ یہِ بُخار پٮ۪ٹھ۔ ییٖتِس کالَس اَتھ سِٹیٖم زٕ ژور یِن، یہِ سافٹ گژھِ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ لٔج سِٹیٖم زٕ ژور، کھُلاو أسۍ اَتھ کَوَر۔ یِم چھِ گٔمژٕ ریڈی۔ کَرو أسۍ یِم چیک۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم چھِ سافٹ گٔمژٕ۔ کَرایہِ منٛز لَگوو اَسہِ تیٖل۔ یِم کَڑِ اَسہِ تِم اَلہٕ ہَچہِ نٮ۪بَر، یِم ترٛٲے اَسہِ تُرنِس آبَس منٛز۔ یَتھ منٛز ترٛٲے اَسہِ مَرژٕوانٛگَن زٕ۔ وۄنۍ کٔڑۍ اَسہِ یِم اَلہٕ ہَچہِ چیٖرِتھ تُرنہِ آبہٕ سۭتۍ۔ تُرنِس آبَس منٛز ترٛایہِ اَسہِ یِم گۄڈٕ، پَتہٕ کٔڑۍ اَسہِ یِم چیٖرِتھ۔ ترٛاوکھ أسۍ یِم بسم اللہ کٔرِتھ أتھۍ منٛز۔ کَروکھ أسۍ یِم فرٛاے۔ سوری، میری طبیعت آج ٹھیک نہیں ہے، میں معافی چاہتی ہوں، میری بات سیدھی طرح سے نہیں ہوتی ہے۔ میں نے یہ ویڈیو بنا کر رکھا تھا، میں نے سوچا میں آج اپلوڈ کروں گی یہ ویڈیو۔ اس کو اچھی طرح سے فرائی کرنا ہے۔ بیٚیہِ ترٛٲے اَسہِ اَتھ سَبٕز مَرژٕوانٛگَن۔ لیٚدرِ چَمچہٕ اَکھ۔ بیٚیہِ ترٛاووس بٲدیان پوڈَر اوٚڑ چَمچہٕ۔ بیٚیہِ ترٛاووس رُہَن پیسٹ۔ کَرو بیٚیہِ فرٛاے۔ یہِ چھُ کَرُن فرٛاے اَصٕل پٲٹھۍ، یہِ گژھِ دیُن تیٖل واپَس۔ تُہۍ ہیٚکِو وٕچھِتھ، أمۍ دیُت تیٖل واپَس۔ وۄنۍ کَرو أسۍ اَتھ منٛز اَکھ گِلاس آب ایڈ۔ کَرو بیٚیہِ مِکٕس۔ ییٖتِس کالَس اَتھ تھوڑا بہت اُبال اَکھ زٕ یِن۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ آیہِ اُبال اَکھ زٕ۔ تھوڑا رَس گوٚو اَتھ خۄشِک۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز اَکھ گِلاس دۄد۔ ایک گلاس ہم دودھ ایڈ کریں گے اس کے ساتھ۔ پھر سے ایک دو ابال لانا ہے۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ چھِ اُبال اَکھ زٕ اَنٕنۍ بیٚیہِ۔ ہماری ریسیپی اب ریڈی ہو گئی ہے۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ ریسِپی چھِ ریڈی۔ وۄنۍ کَرو أسۍ یہِ ڈِش آوُٹ۔ اس برتن میں۔ تُہۍ ہیٚکِو وٕچھِتھ، ریسِپی چھِ ریڈی۔ یہِ چھِ وِنٹرٕچ اَکھ خاص ریسِپی۔ یہِ چھِ شِہِچ ریسِپی۔ یہ بہت ہی اچھی ریسیپی ہے، ہیلدی۔ وۄنۍ کَرو أسۍ یَتَتھ یہِ ڈیکوریٹ دھنیا سۭتۍ۔ آپ دیکھ سکتے ہو۔ کتنی اچھی بن گئی ہے ہماری ریسیپی۔ اگر تۄہہِ سون ویٖڈیو آسیو پسنٛد آمُت، چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیر، کمنٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ أتھی سۭتۍ کَرو أسۍ أزیُک ویٖڈیو اینڈ۔ اللہ حافظ۔